لُکھ یِوان عیادتس پننِس آغس، کینٛژن اندر تراوان، مٔنٛزۍ گژھان دروازٕ بنٛد۔ یِم لُکھ بیٚہوان نیٚبرٕ کنہِ دروازس پٮ۪ٹھ، اتھ گلی منٛز، کوچس منٛز، آنگنس منٛز، آسان پانہٕ ؤنۍ کتھ کران، پھِران، اسہِ کیٛاہ کوٚر أمِس؟ یہِ کوٗتاہ مہربان اوس، یہِ کوٗتاہ رؤوف اوس، مگر اسہِ کِتھ کٔنۍ رنجنوو؟ پتہٕ پانے ودان ودان، کانٛہہ نیران گرِ، دپان چھِکھ، ؤلِو أژِو، دیٖدار کٔرِو پننِس مولاہس۔ یُس اورٕ نیران، سُہ آسان زار زار ودان۔ نیٚبرِم چھِس پرٛژھان، ژےٚ کیٛاہ گوٚے؟ دَپان، کُس شیرِ خۄدا، کُس علی آز بسترس منٛز، بُتھِس رنٛگ تغیٖر گوٚمُت۔ مےٚ نہ ٲس نہٕ اُمید بہٕ وٕچھن شیرِ خۄدا یِتھ کٔنۍ۔ کوفس منٛز وٕنکیٚس ماتم، سٲری ودان۔ شُرۍ، بے روایتی شُرۍ، تِم یِوان خبرِ پننِس آغس، یُس اَسہِ کۄچھِ پٮ۪ٹھ رٹان اوس۔ امام حسن مجتبیٰ نیران یِمن لُکن ونان، آغہٕ سُنٛد حال چھُنہٕ جان، تُہۍ نیٖرِو واپس۔ أڑۍ نیران، أڑۍ بیٚہان۔ اتھ منٛز اوس اکھ صحابیہ امیر المومنین سُنٛد، اسبغ اوسُس ناو۔ ییٚلہِ ووٚن امامن، فرموو، دوٚپنکھ، نہ، وۄنۍ چھُنہٕ حال امیر المومنینس کینٛہہ۔ أمۍ فرموو، مےٚ چھُنہٕ وۄنۍ، یِم چھِ یِوان، یِم چھِم پرٛژھان، مگر مےٚ چھُنہٕ وۄنۍ حال کینٛہہ۔ لہذا نیٖرِو، گٔژھِو گرٕ، تۄہہِ واتہِ خبر۔ کمٕے کالا گوٚو، دروازٕ تھوٚوُکھ بنٛد، کمٕے کالا گوٚو، امام حسن مجتبیٰ یا تِہنٛدیو اولادو منٛز، امیر المومنین سٕنٛدیو اولادو منٛز درٛاو نٮ۪بر، وُچھُن یہِ أتی ڈیڈِ پٮ۪ٹھ بِہِتھ۔ فرموونس، ژےٚ ووٚنُے نا ژٕ گژھ، آغس چھِی نہٕ حالت ٹھیٖک کینٛہہ۔ تٔمۍ فرموو، بہٕ کوٚت گژھٕ؟ میانہِ آغہٕ زاد، بہٕ کوٚت گژھٕ؟ مےٚ چھِ عمر کٔڑمٕژ أمۍ سٕے سۭتۍ۔ وۄنۍ چھَنہٕ وَنان گژھ، بہٕ کوٚت گژھٕ؟ بس تیٚلہِ چھُے کَرُن، اَکہِ لَٹہِ وٕچھ حظ بُتھ۔ بہٕ وٕچھِ ہا آز بُتھ۔ امام ژاو اندر، امیر المومنینس پرٛژھُن، ظٲہرن اجازت دیُتنس۔ اسبغ ژاو اندر۔ اسبغ ونان، دپان، مےٚ وُچھ مولا مُتکاہن منٛز بِہِتھ۔ شیرِ خۄدا اوس کوفہٕ کِس بازرس منٛز بیٚہوان۔ ڈوٚکھ اوس نہٕ کُنہِ سۭتۍ دِوان۔ دپان ٲسِس، یا علی، گرم چھُ، بیٚہہ مسجد منٛز۔ دپان اوس، اگر کانٛہہ مُسافِر آسہِ، اگر کانٛہہ مظلوٗم آسہِ، تٔمِس کر یٲری ییٚتی۔ سُہ کتہِ یی وۄنۍ مسجد منٛز یا میون گرٕ؟ آز چھُکھ امیر المومنین تٔکیَن منٛز تھوٚومُت۔ گاہے چھُ دٔچھُن پٮ۪وان، گاہے چھُ۔